بسم الله والحمد لله والصلاة والسلام على رسول الله وبعد درس حديث كتاب أربعين نووية آج جسم كتاب هن پرون كن وهم حديث مبارك اور يس حديث مبارك چو يت حديث مبارك حسندر چو عظيم كي نبي عليه الصلاة والسلام سنز نصيحة يم ایک صحابی سنز ذریعه امت کے ناو پیغمبر صلی اللہ علیہ وسلم وچ تھامز یہ چھو حدیث نمبر کنوو تو بیچی درس نمبر کنوو یم حدیث مبارکو کو بنیادی مضمون چھو تقدیر اور توکل یعنی یہ حدیث مبارک اسمس پر ویس تقدیر اس متعلق کیا نسایا پیغمبر صلی اللہ علیہ وسلم ہنز تقدیر کیا چیز چھو اور بے پر توکل اس متعلق حدیث مبارکو کو عربی متن پر اور امپت پر امیک معنی تو بے کیا امی حوال کہتا یہ متن در نسایا کرنا آئے عن أبي العباس عبد الله بن عباس رضي الله عنهما قال كنت خلف النبي صلى الله عليه وسلم يوما فقال يا غلام إني أعلمك بكلمات احفظ الله يحفظك احفظ الله تجده تجاهك إذا سألت فاسأل الله وإذا استعنت فاستعن بالله وإذا استعنت فاستعن بالله واعلم ان الامه لو اجتمعت على ان ينفعوك بشيء لم ينفعوك الا بشيء قد كتبه الله لك وان اجتمعوا على ان يضروك بشيء لم يضروك الا بشيء قد كتبه الله عليك رفعت الاقلام وجفت الصحف رواه الترمذي وقال حديث حسن اسے حدیث مبارک چھو یہ امام ترمذی رحمہ اللہ انمود پنس سنن اندر سنن ترمذی اس اندر اور محدثین کرام چھ فرماون ات حدیث اس وقال حدیث حسن یا سے چھ حسن درجو کہ یعنی مقبول حدیث مبارک حدیث مبارک کے الفاظ زن چھ اگر چھ یہ مختصر چھ مگر ات اندر یہ معنی ہچ وسعت چھ نصیحت کو وسعت چھ سہ چھ واریہ عظیم ولی بوزو امیک معنی بی بوزو ام چی کی شرحش کت یمو سیت یہ نصیحت فکر تری زی تقدیر تا توکل یہ کیا چیز چھو عن ابی العباس عبداللہ ابن عباس رضی اللہ عنہما قال روایت چی کرن حدیث اس عبداللہ ابن عباس اس مفسر قرآن اس جلیل القدر صحابی اس یم اس پیغمبر صلی اللہ علیہ وسلم یم سن اس حق اس مجھے اس بچو اس دعا چو کرمود اللہم فقیح فی الدین وعلمہ التعویل پروردگارہ امس بچس کر دینک فہم عطا علم تعویل کرس عطا اور یہی وجہ چھ کہ صحابہ کرامو اندر یو زن مفسر آسنچ حیثیت اس تھاون سو عبداللہ ابن عباس فقی آسنچ حیثیت مفتی آسنچ حیثیت اس تھاون سو ابن عباس رضی اللہ عنہما یمہ چھ کرن روایت فرماون کن تو خلف النبی صلی اللہ علیہ وسلم یوما اک دو اسس بن نبی کریم صلی اللہ علیہ وسلم پت کن تشریف تھوت اور تم اس برونہ کن تشریف تھوت سوار پیٹ بوسس پت کن تشریف تھوت فقال ام پتلی پیغمبر صلی اللہ علیہ وسلم مے کن فرماون یا غلام اے گبرے عربی زبان اندر چھ غلام یون لکٹس بچس ون یس عمر اندر لکوٹ اس تمو فرمو مے یا غلام اے گبرے اے بچے اور یم حدیث مبارکی کے لفظ سے چھ فکر تارن کہ اکس انسانس کس اسلوب گژھہ آسن یل سو لکٹس بچس کان کت اس ویسن ونن سو کم طریقہ گژھہ تمس ونن اگر نصیحت تہ اس کریں تتھ مس کس نرم لہج گژھہ آسن تتھ مس کم اخلاق گژھن آسن تتھ مس کس طریقہ کار گژھہ آسن یمو حدیث مبارکی کیو الفاظ سے چھ تہ سوری سبق ملن پیغمبر صلی اللہ علیہ وسلم کیا فرمو امس فرمان یہ صحابی جلیل ابن عباس رضی اللہ عنہما تمو فرمو مے یا غلام اے مین گبرے اے لکٹے بچے انی اعلمک بکلمات بہشناوت بکرے چا تعلیم بہشناوت سے کلمات کیا کتھ کلمات کلمک جمع یعنی کیا الفاظ کیا کتھ ہشناوت سے بہ کیا نصیحت ایک الفاظ بنائی چا بہ گو یہ اخ نصیحت نصیحت کرن طریق یل بچس نصیحت اس کرن اس گڑ تمس بروٹ کون ان ام پت چس آلو کر بڑا اخلاقانہ طریقس اندر ام پت ونہوس کی کت یہ نی چی ون یعنی مراد چھ تمن پٹھ چھ عمل کرن تی فرمو پیغمبر صلی اللہ علیہ وسلم صحابیس فرموہس انی اعلمک ام ذریعہ چھ یہ نصیحت ون سرسی امتس صحابیس اگر نصیحت کرک مگر یہ نصیحت چھ ون عام یہ سرسی امتس کیاز حدیث مبارک چھ اس پٹھ لازم بس ہچنوت سہ کلمات کی نصیحت چہ کت احفظ اللہ یحفظک گوڈنچ کت گوڈنچ نصیحت بوز اللہ تعالیٰ کرزی حفاظت یحفظک ثری اللہ تعالیٰ حفاظت
اللہ تعالیٰ ہس حفاظت کرنک مطلب کیا گو اتن چھو علماء کرن بیان اللہ تعالیٰ ہس حفاظت کرنک مطلب گو اللہ تعالیٰ سندس دینس اسلامس حفاظت کرن یعنی اللہ تعالیٰ سندس دینس اسلامس حفاظت کرن گئی اللہ تعالیٰ سندین احکامن حفاظت کرن یم احکام صادر کریت شریعت اسندر اللہ تعالیٰ ہن قرآن مجید کس رنگس اندر پیغمبر صلی اللہ علیہ وسلم سندین احادیثن ہندس صورتس اندر یعنی یم اللہ تعالیٰ سند احکام چھ احفظ اللہ تمن ہسا کرزی حفاظت تم انزی بجا یحفظ کا اللہ تعالیٰ کری ژے حفاظت یل سا اللہ تعالیٰ سند احکام انک بجا اللہ تعالیٰ سندس دینس کرک حفاظت تس سندین احکامن کرک حفاظت تس سند حلال کرمت چیز زانک حلال حرام کرمت چیز زانک حرام حفاظت کری اللہ تعالیٰ چونکہ یم سات وچان ہر کا انسان چھ محتاج کہ مے گھ اللہ تعالیٰ مدد کرن مے گھ اللہ تعالیٰ حفاظت کرن تمس لازم تمس پز دینس پہ مضبوطی سان ثابت قدم روزن دین کن احکامن حفاظت کرن قرآن مجیدس مجھ سورہ محمد اندر ربن فرمومت یم سی زن یت نقطس گھ وضاحت یا ایہ الذین آمنوا ان تنصروا اللہ ینصرکم ایمان والو یل تہ اللہ تعالیٰ سندس دینس کرو مدد اور اللہ تعالیٰ کرو تہ مدد تیتن تہ مراد یل تہ اللہ تعالیٰ سندین احکامن کرو حفاظت اللہ تعالیٰ کرو تہ حفاظت ام پتہ فرموہس احفظ اللہ تجدہ تجاہک اللہ تعالیٰ سندین احکامن کر حفاظت سہ یتن تہ آسک ژ لبھین پانس برونہ کن اللہ تعالیٰ تجدہ تجاہک تمیک مطلب گو یت حالتس من سا آسک یت جائے سا آسک سلا بھین تیت پنن معاون پنن مددگار پنن کارساز رب العالمین یم تی چا مسائل آسنے زندگی مز یل سا اللہ تعالیٰ سندین دینن تسندس احکامس حفاظت کرک یم تی یت دورس مز تی یت جائے پیٹھ تی یم قسمک مسائل سے آسنے سا آسین زن تی پانس برونہ کن لبن اللہ تعالیٰ یعنی چا آسین فکر ترن میانے نمن مسائلن کت پیٹھ حل کرنے مگر شرط چھو چھے اللہ تعالیٰ سندس دینس پیٹھ ثابت قدمی کرن چھے شریعت پالن چھے تم چیز بجا انن یمن ہن سے کرنک حکم دیتی اللہ تعالیٰ ہن اور چھے تمو چیزوں نش پتھ روزن یمو چیز نش سے پتھ روزنچ تلقین تو منع آوی کرنے ام پتہ فرمویس ابن عباس رضی اللہ عنہما نصیحت فرمویس اذا سألت یل سوال ایسی آسن انن یل کی منگن ایسی آسن فاسأل اللہ یزی منگن اللہ تعالیٰ ہس یوت یل تہ کان دعا ایسی منگن کان سوال ایسی منگن کان حاجت ایسی منگن یہ حاجت ایسی منگن رب العالمین سندس دربارس من چاہے ژے اولاد سن ضرورت ایسی دنیاوی کان ضرورت ایسی کمزوری دور کرنی ضرورت ایسی یس تہ سوال ژے ایسی یہ ایس نہ بدل کانس بروٹ کن تراون کین یہ ایس تراون صرف اللہ تعالیٰ ہس بروٹ کن توحیدش تعلیم دسیس یعنی اللہ تعالیٰ ہس ورائے ایس نہ کانس منگن و اذا استعنت فاستعن باللہ یل ژے مدد ایسی منگن یہ تہ ایسی یہ مدد تہ منگن صرف اللہ تعالیٰ ہس یت پہ زن قرآن مجیدس من اللہ تعالیٰ ہن فرمومت یس زن اس اللہ تعالیٰ سندس دربارس من سورہ فاتحہ اندر دعا منگن ایاک نعبد و ایاک نستعین سہ شرح گھن یم حدیث مبارک کے ٹکڑ ست کہ یل تہ ژے مدد آسی منگن یہ ایسی منگن فاستعن باللہ صرف اللہ تعالیٰ ہس تس ورائے نہ چھ کانہہ مدد کرن وول نہ کر کانہہ مدد نہ ہیکہ کانسہ مدد کرنک طاقت ٲسِتھ یل تہ مددچ ضرورت آسہ مدد ٲسۍ منگان رب العالمینس یل اکھ انسان اللہ تعالیٰ ہس کر مدد اور پتہ کر تمس اللہ تعالیٰ مدد تو سہ چھ رستگار یم سات أس وچھن چھ صحابہ کرامن ہن سیرت اسلافن ہن سیرت تمن کتھ پٲٹھۍ اوس اللہ تعالیٰ مدد کرن بعض اوقاتن مز اوس تہند تعداد کم تہ آسن دشمنن مقابل مگر تمن اوس اللہ تعالیٰ مدد کرن امہ قسمچ بے شمار مثال موجود عظیم مثال یم سات جنگ بدرس اندر مسلمان تعداد کن کم اس اور مدد موگ مسلمانو پیغمبر صلی اللہ علیہ وسلم اللہ تعالیٰ ہس اور اللہ تعالیٰ کت پہ کور تمن مدد فرشتن ہند نزول کرت گو اللہ تعالیٰ ہس نش چھ اللہ تعالیٰ چھ اسبابن ہند محتاج کی سہ مسبب الاسباب سہ کر کن تہ ذریعہ مدد پنن بندن مدد کر سہ پنن بندن کن تہ حالتس اندر مگر شرط چھ اکھ بند گھ رب العالمین سن توحید اپنا سہ گھ تسندس دینس حفاظت کرن اور پتہ گھ اللہ تعالیٰ سندس دربارس اندر آہوزاری کرت مدد تلاش کرن تو اللہ تعالیٰ کر تمس مدد انشاء اللہ ام پتہ کر ہس نصیحت اور یہ تقدیرس پہ دلالت کرن اوتھ تامس توکل چ توحید چ کتھ منگن ہے صرف اللہ تعالیٰ ہس مراد اس کے بروس تیز کرن اللہ تعالیٰ ہس پہ تی مراد یمن نکاتن ہند
امبر فرمایس وعلم ان الامه لو اجتمعت على ان ينفعوك بشيء زان سا علم کر سا حاصل پنس پانس یعنی پنس پانس اندر کر بیداری چ زان یہ چیز سا گچھی یہ علم اس اندر آسن ایمان اس اندر آسن عقیدہ اس اندر آسن کہ ان الامه لو اجتمعت على ان ينفعوك اگر ساری امت جمع سب دے سے نفع واتناونس پیٹھ بشيء کنی چیزس مز یعنی اگر ساری انسان گچھن جمع دپن چ واتناو ہے کنی چیزس مز نفع ژے واتناو ہے کنی چیزس مز فائدہ لم ينفعوک الا بشيء تم ہیکنے نہیں ژے کہیں تہ نفع واتنائت صرف ہیکنے تتوئی تتھ چیزس مز نفع واتنائت قد کتبہ اللہ لک یوتا چانہ خاطر اللہ تعالیٰ ہن لیوکھمت آس یعنی یہ چانس تقدیرس مز لیوکھمت آس نفع فائدہ تی نفع ہیکنے ژے تم واتنائت باقی گو ین ژے اللہ تعالیٰ ہن تقدیرس مز لیوکھمت آس اگر ساری دپن ژے گوس یہ فائدہ واتن سہ ہیکنے نہیں تم فائدہ واتنائت کی مثال کے طور پر اکس انسان چھن اللہ تعالیٰ ہن لیوکھمت تقدیرس مز یہ اس دنیا اندر یت پیٹ زن اس وچن چھ روزگار کے اعتبار اخ انسان چھ دپن یہ انسان اس می سیت دنیا اندر پکن دوڑ دوب کرن پڑن تعلیم حاصل کرن یہ چھ ونکن دنیاوی طور اکس بڑس پوسٹس پیٹھ فائز یہ چھ ملازم یتھ اس ونن یہ چھ یوتہ تنخواہ نون بوسس ام سند خود قابل بظاہر مے کیا چھن یہ سعادت بہ کیا چھس نہ اتھ پوسٹس پیٹھ دراصل اس ہمس اللہ تعالیٰ ہن یہ تقدیرس مز لیوکھمت یمس اس نہ لیوکھمت کی کوشش چھ کرن انسانس مگر تقدیر وات تی اکس انسانس یہ مقدرس مز لکھت ہے تی فرمویس اگر وین ساری گژھن جمع خبر کژہ کوشش کرن انسان ژے نفع واتنانس مز کانس انسانس فائدہ واتنانس مز کہین انسان ہیکنہ کانس فائدہ واتنائت فائدہ وات ہر کانس تیتوئی یوتہ تمس تقدیرس مز رب العالمین لیوکھمت آس فرمویس و این اجتمعوا علی ان یضروک بشیء وین اگر ساری کرن یہ حض یہ ات معاملس اندر پنن پان جمع ساری کرن پان وین اکھ اکس سۭتۍ تعاون پتہ دپن ان یضروک بشیء کنہ چیزس مز ویژھنے ژے نقصان واتناون تکلیف واتناون ساری انسان گژھن جمع دپن اکس انسانس واتناو تکلیف اکس انسانس واتناو زرر ابن عباس فرموکھ یہ اتن مخاطب ابن عباس رضی اللہ عنہما مگر امہ ذریعہ چھ امتس یہ تعلیم فرمویس لم یضروک الا بشیء اے ابن عباس رضی اللہ عنہما ژے ہیکنے نہ تم کہین تہ نقصان واتنائت کنہ تہ چیزس مز قد کتبہ اللہ علیک صرف ہیکنے تیتوئی نقصان ہیکی ژے واتت یوتہ چانہ خاطر تقدیرس مز لیوکھمت آس رب العالمین مراد چھ اکس انسانس اگر اکھ انسان ویژھ تکلیف واتناون یہ تکلیف واتن تہ چھ ام سند خاطر تقدیرس مز لیوکھمت اللہ تعالیٰ ہن فرمویس اگر ساری دپن ژے گوژھی فلانی نقصان واتن ژے واتی نہ کہین توتام یوتانی نہ ژے یہ تقدیرس مز لیوکھمت آسی اللہ تعالیٰ ہن کیازِ تقدیرس متعلق چھ آخری الفاظ یتھ حدیثس اندر فرمویس رفعت الاقلام قلم ہسا آیہ تلنہ یمو قلمو سۭتۍ اللہ تعالیٰ ہن یہ تقدیر لیوکھ یمو قلمو سۭتۍ یہ تقدیر لیکھنہ آو تم قلم آیہ تلنہ تم چھ گۄڈے آمٕتۍ تلنہ تقدیر چھ ماجہِ ہندس رحمس اندر أکِس انسانس لیکھنہ آمُت وجفت صحف اور یس اتھ اندر میل آیہ استعمال کرنہ لیکھنہ خٲطرٕ سۄ میل تہِ ہسا سپٕز خۄشک سۄ میل تہِ ہسا سپٕز خۄشک لہذا سۄ میل ییٚلہِ خۄشک سپٕز تم قلم ییٚلہِ تلنہٕ آیہِ تمیُک مطلب گوٚو کہِ تقدیر چھُ لیکھنہٕ آمُت وۄنۍ ہیٚکہِ نہٕ أکِس انسانس کانٛہہ انسان نۄقصان واتنٲیِتھ توتتھ تام یوتتھ تام نہٕ تٔمِس اللہ تعالیٰ ہن یہِ لیوکھمُت آسہِ تقدیٖرس منٛز کانٛہہ انسان ہیٚکہِ نہٕ کٲنٛسہِ فٲیدٕ واتنٲیِتھ تیُتُے ہیٚکیٚس واتنٲیِتھ یوٗتاہ تٔمِس تقدیٖرس منٛز لیوٗکھمُت آسہِ اللہ تعالیٰ ہن لِہذا خُلاصے کلام چھُ بروس پزِ صرف اللہ تعالیٰ ہس پٮ۪ٹھ کرُن عبادت پزِ صرف اللہ تعالیٰ سٕنٛز کرٕنۍ مدد پزِ صرف اللہ تعالیٰ ہس منٛگُن یہِ چھُ حدیث مُبارکُک مفہوم کانٛہہ تہِ مسلہٕ آسہِ سُہ پَزِ صرف اللہ تعالیٰ سٕنٛدِس دربارس اندر حل کرناوُن دُنیٲوی مسلہٕ دینی مسلہٕ ہاں کوٗشِش چھِ دُنیٲوی کامیو خٲطرٕ دُنیٲوی دوڑ دوٗب چھِ کرٕنۍ مگر توکل چھُ بروسہٕ چھُ کرُن صرف اللہ تعالیٰ ہس پٮ۪ٹھ تقدیٖر کِس معاملس اندر چھُ یہِ چیٖز تھاوُن عقیٖدس اندر یہِ چیٖز تھاوُن ایمانس اندر اللہ تعالیٰ ہن یہِ مےٚ مُقدرس منٛز لیوٗکھمُت آسہِ تہِ چھُ مےٚ واتن وول لہذا اسہِ پزِ اتھ عقیٖدی چیٖزس پٮ۪ٹھ توحیٖد توکل تقدیٖر یِمن پٮ۪ٹھ پزِ اسہِ پنُن ایمان مضبوٗط کرُن تاکہِ اللہ تعالیٰ کرِ اسہِ انشاء اللہ رستگار رب العالمین کٔرِنۍ اسہِ حدیث مُبارک بوزنہٕ سمجھن پتہٕ یہِ حظ یہِ اتھ پٮ۪ٹھ عمل کرُن توفیٖق عطا ربنا تقبل منا انک انت السمیع العلیم والسلام علیکم ورحمۃ اللہ وبرکاتہ